شخص نہیں چاہان کہ تمس گژھ گژھن یہ سہ گژھ گژھن زلال تمس گژھ زلالت اگر سہ دی آرام سان ترین تتی ترین مگر دین مے مش تت قرض مش ون بجس قرض وال تت ون نکھ ون چھ مے تت 50 ساس قرض 50 ساس چھ مے ول ون نکھ 50 ساس چھ مے ون تت قرض یہ چھ بینگل راون چھ آسان راون تو چھ آسان بوڈ یہ چھ راون چھ گژھان مشکل پریشان مہربانی کر بہ چھس تمن کل سے گنڈت کر یہ مے دے واپس پور کشمیر کس عوامس یہ ویڈیو کرزیو شیئر اسہِ سۭتۍ چھِ اکھ بیٚنہِ اکھ یُس پریشان چھِ ؤنکیٚنس یہِ چھےٚ میٲنۍ تہِ بیٚنہِ تہِ یُس تہِ ویڈیو وٕچھن وول چھُ سون بوے عزیز کانٛہہ تہِ یہِ چھُ سمجھِتھ بیٚنہِ سمجھِتھ کٔرزیو یہِ ویڈیو شیر سٲنۍ اکھ بیٚنہِ چھِ پریشان أمِس چھِ گولڈ بینگل رٲمٕژ یہِ چھِ أمِس 1,20,000 رۄپیہِ أمۍ بِچار چھُ قرضہٕ کٔرِتھ تھوٚمُت ژٕ چھُ وٕچھان سانٮ۪ن گرن منٛز چھِ ماجہِ بیٚنہِ آسان یِم 2,000 رۄپیہِ 3,000 رۄپیہِ چھِ بِچار وۄزُم ورُد کٔرِتھ سۄنرس ہیٚوان بِچار اِنسٹال سنسری منٛز بہٕ حظ گٔیَس تور تہٕ مےٚ حظ ٲس یہِ لٲگِتھ بہٕ حظ وٲژٕس تور تہٕ مےٚ نہ حظ وٕچھی نہٕ یہِ ہیٚرِ کٔرِتھ بہٕ چھُس أسۍ حظ اِمنایزیشن سیکشنس منٛز مےٚ حظ وٕچھ تَتہِ نہ حظ اوسُے نہٕ مےٚ یہِ بینگل لٲگِتھ مےٚ حظ ژھٲنٛڈ سٲرسٕے مگر مےٚ نہ حظ وٕچھی نہٕ سُہ بینگل مےٚ حظ چھُ سُہ وٕنہِ قرضے وٕنہِ حظ چھُس بہٕ تَتھ قرضے نکھٕ والا وۄنۍ چھو مہربٲنی سارنٕے بہٕ چھَس کران أپیٖل بہٕ چھَس کران أپیٖل ہر أکِس کہِ مےٚ دیٖتو سُہ بینگل واپَس فوٹوگرافی بینگلہِ ہُنٛد یہِ چھُ سُہ بینگل أمۍ سٕنٛز یہِ چھُ بیٚنہِ سَمجِتھ کٔرزیو یہِ ویٖڈیو شِیر بہٕ حظ تہِ اِنسٲنیت تۄہہِ لَگہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ مگر تُہٕنٛدِ اَکہِ شِیر سۭتۍ سٲنۍ یُس بیٚنہِ پریشان چھِ بِچار أمۍ چھِ أسۍ وَدان وَدان دۄہَس تیٖتۍ فون کٔرمٕتۍ معذرت چھِ منٛگان أسۍ تۄہہِ کوٚروٕ اَسہِ راتہٕ پٮ۪ٹھ فون اہن حظ مےٚ حظ کٔرِو تۄہہِ راتہٕ پٮ۪ٹھ فون ییٚمہِ ساتہٕ مےٚ یہِ بینگل رٲو مےٚ کٔر گۄڈٕ ووٚن نہ تۄہہِ کال اہن حظ تۄہہِ ووٚنوُ تۄہہِ حظ ووٚنوُ أسۍ یِمو بہٕ چھَس راتہٕ پٮ۪ٹھ تۄہہِ کال کران تۄہہِ چھُ شُکُر گُزار چھَس بہٕ تُہُنٛد شُکُر گُزار نہٕ کیٚنٛہہ تُہۍ چھِو بیٚنہِ پَنٕنۍ بہٕ چھَس شُکُر گُزار تُہُنٛد کہِ تۄہہِ کوٚڑوُ ٹایم تھوڑا بہت کٲم کران کٲم بہٕ چھَس بٹمالوٗ ڈِسپینسری منٛز کٔر مےٚ حظ اوس لٲگِتھ مےٚ حظ کوٚر بٹمالوٗ ڈِسپینسری منٛز چھِ یہِ کٲم کران یہِ بیٚنہِ سٲنۍ چھِ تَتہِ کٲم کران تٔتھۍ آفِسَس منٛز یَتھ منٛز یہِ ڈِسپینسری منٛز چھِ کٲم کران تٔتۍ نِش أمِس یہِ بینگل سی سی ٹی وی منٛز چھِ فوٹیج یِوان اَسہِ سۄ چھِ نِمٕژ أکۍ شخصن چھُ سُہ نِمُت سۄ زَنان چھا یا مرد چھُ اَسہِ نِش چھُ سی سی ٹی وی فوٹیج اَسہِ چھُ تَتہِ سی سی ٹی وی اہن حظ اَسہِ حظ چھُ کیمرا تَتہِ تَتھ منٛز چھِ اَسہِ سیوٚد یِوان اَتھِ اہن حظ تَتھ منٛز چھُ سیوٚد یِوان اَتھِ مگر بہٕ چھُس بیٚیہِ چھُس بہٕ دوران یہِ وٕچھو تُہۍ سِکریٖنَس پٮ۪ٹھ چھِ یہِ بینگل یہِ چھُ سی سی ٹی وی فوٹیج تہِ چھِ اَسہِ وۄنۍ دَپان لوٗکھ کیٛاہ سی سی ٹی وی فوٹیج کٔرِو تُہۍ رِویٖل أسۍ چھِنہٕ یَژھان کٲنٛسہِ أسۍ تہِ چھِ فیملی وٲلۍ تہِ أسۍ چھِنہٕ یَژھان سۄ زَنان چھا یا مَرٕد چھِ أسۍ کَرو تٔمۍ سُنٛد سوشَل میٖڈیاہَس پٮ۪ٹھ رِویٖل وۄنۍ چھِ تٔمِس تانٮ۪تھ یہِ میسیج واتناوان أسۍ ژےٚ تانٮ۪تھ واتی یہِ ویٖڈیو مہربٲنی تہِ مہربٲنی کٔرِتھ یہِ بیٚنہِ چھِ مہربٲنی کَران بہٕ چھَس مہربٲنی تٔمِس وَنان مےٚ دِ مہربٲنی کٔرِتھ سُہ واپَس مےٚ دِ واپَس واپَس آز ژٕ تۄہہِ حظ چھو پَتہ پانہٕ آز کوٗتاہ درٛوگ چھُ یہِ مگر سُہ حظ مےٚ اوترٕ مےٚ دِتو ژٕ واپَس سُہ واتہِ اِنشاء اللہ رحمان واتہِ تۄہہِ بینگل واپَس مہ ہیٚیِو ٹٮ۪نشَن مہ ہیٚیِو تُہۍ ٹٮ۪نشَن یِم تہِ ناظریٖن اَسہِ سۭتۍ چھِ وٕنکیٚنَس مےٚ دوٚپ تۄہہِ بیٚیہِ اَکہِ لَٹہِ بِچٲر چھِ بیٚنہِ سٲنۍ تیٖژ پریشان یہِ چھِ تیٖژ پریشان وٕنکیٚنَس یور گٔے وٕ پَنُن یور ژایوٕ تُہۍ کیٛاہ ڈِسپینسری منٛز ژایوٕ یہِ کَمہِ گوٚو راتھ یہِ واقعہ اہن حظ یہِ گوٚو راتھ صُبحٲے لگ بگ 10 بَجہِ گوٚو یہِ تَمہِ پَتہٕ بہٕ ژایَس تہٕ مےٚ کوٚر بَیو میٹرِک تہٕ بہٕ کھٔژٕس ہیوٚر پَنٕنِس روٗمَس منٛز اِمنایزیشَن سیکشَنَس منٛز پَتہٕ حظ اوس مےٚ لَنچ سۭتۍ بیٚیہِ اوسُم یہِ پٔرٕس سۭتۍ سُہ تھوٚو مےٚ تٔتی أکِس روٗمَس منٛز بہٕ درٛایَس نٮ۪بر کُن مےٚ وٕچھ یہِ اَتہِ ٲس نہٕ مےٚ بینگل کِہیٖنۍ پَتہٕ ووٚن مےٚ یِمو تُہۍ وٕچھِو کیمراہَس پٮ۪ٹھ سی سی ٹی وی کیمراہَس پٮ۪ٹھ وٕچھُکھ بینگل ٲس برابر روٗمَس تانۍ مےٚ پَتہٕ گٔے أنٛدرٕ کَنۍ چھُ روٗمُک کیمرا چھُ سُہ چھُ پیٚوان تۄہہِ سُہ چھُ نَفر نَفر تُلان اہن حظ سُہ چھُ تُلان نَفر سُہ چھُ وٕچھ سُہ نَفر چھُ تُلان یا زَنان چھا یا مَرٕد چھِ أسۍ وَنو نہٕ یَتھ پٮ۪ٹھ کیٚنٛہہ وۄنۍ چھِ میسیج واتناوان یِم تہِ ناظریٖن اَسہِ سۭتۍ چھِ یَتھ ویٖڈیوَس منٛز وٕنکیٚنَس بہٕ حظ تہِ اِنسٲنیت یہِ ویٖڈیو کٔرزیو شِیر تاکہِ واتہِ تٔمِس تانٮ۪تھ یہِ میسیج یہِ چھِ بَٹمالی چھُ ڈِسپینسری یِم چھِ تٔتھۍ کَران سٲنۍ ہمشیر کٲم جاب کَران تَتہِ یہِ چھُ جاب تَتہِ کَران یہِ چھُ راتھ یہِ واقعہ سَپدیومُت تٔمِس 1,20,000 رۄپیہِ چھِ أمِس یہِ بینگل مےٚ دورو تۄہہِ بیٚیہِ اَکہِ لَٹہِ أسۍ تہِ چھِ ماجہِ بیٚنہِ وٲلۍ کہِ اَسہِ چھِ پَتہ یہِ ماجہِ بیٚنہِ کِتھ کٔنۍ چھِ 1,000, 2,000, 3,000 رۄپیہِ جمع کٔرِتھ چھِ بِچار یِم سۄنرٕ نِش اَنان قٕسطن پٮ۪ٹھ اہن حظ سۄنرَن نِش تِتھٕے کٔنۍ اہن حظ اہن حظ بہٕ چھُس مےٚ حظ بٔرۍ رٮ۪تھ 50,000 وٕنہِ چھِ مےٚ ؤلِو اَتھ تہِ گوٚو مےٚ وٕنہِ 7-8 رٮ۪تھ بَران وٕنہِ تہِ چھُ اَتھ قرضے تہٕ سُہ گٔے مےٚ اَچانک رٲو مہ ہیٚیِو تہِ ٹٮ۪نشَن کیٚنٛہہ چھُنہٕ پَرواے اللہ تعالیٰ کٔرِتھ ژھٕنۍ مےٚ سٲرسٕے تَتہِ ہیٚرِ پٮ۪ٹھ بۄن تھٲو مگر سُہ مِلے نہٕ یہِ چھُ فوٹوگراف یہِ وٕچھِو تُہۍ اگر کٲنٛسہِ سۄنرَس نِش کٲنٛسہِ سۄنُر سون یُس کٕنَن وول چھُ اگر تۄہہِ نِش آیہِ یہِ گولڈٕ بینگل یہِ وٕچھِو تُہۍ یہِ چھُ فِلحال وَنو أسۍ یہِ چھِ ژوٗرِ ہِنٛز بینگل یہِ وٕچھِو تُہۍ سٲنۍ اگر سۄنُر بوے چھُ کانٛہہ وٕچھان کُنہِ تہِ یِم ہری سِنٛگھ ہاے سٹریٖٹ چھِ اگر تۄہہِ نِش کانٛہہ کٕننہِ وٕنہِ آو یہِ گولڈٕ بینگل اَتھ کیٛاہ وَزَن کیٛاہ چھُ اَسہِ وَزنُک نہٕ چھَنہٕ مےٚ پَتہ کینٛہہ سُہ چھُ مےٚ اَتھ پَرچَس پٮ۪ٹھ لیکھِتھ مگر اَکھ یہِ چھُ گولڈٕ بینگل اگر کٲنٛسہِ سۄنرَس وۄنرَس نِش کٕننہِ وٕنہِ آیہِ بہٕ حظ تہِ اِنسٲنیت یہِ چھُ فِلحال وَنو أسۍ یَتھ سُہ چھُ ژوٗرِ ہِنٛزٕے یہِ بینگل یہِ چھِ ییٚمِس بیٚنہِ ہِنٛز اَمانت تَلہٕ حظ فوٹو ہٲیِو تُہۍ یَتھ پٮ۪ٹھ تُہۍ مہ ہیٚیِو پریشان روٗز مہ روٗزِو تُہۍ کیٚنٛہہ کیٚنٛہہ چھُنہٕ پَرواے اللہ تعالیٰ کٔرِ سَہل یہِ چھُ بِچار ییٚکیٛاہ چھِ یہِ گولڈٕ بینگل یہِ وٕچھِو تُہۍ بہٕ وَنہٕ پَنٕنِس لطیٖف صٲب یہِ وٕچھِو نزدیٖک پَہَن أنِو تُہۍ یہِ چھُ گولڈٕ بینگل
اگر کٲنٛسہِ نِش تہِ گولڈ بینٛگل آیہِ بہٕ ہیٚس تہِ انسٲنیت کٕننہٕ خٲطرٕ آیہِ ڈِسکرپشنس منٛز چھُ أمِس بیٚنہِ ہُنٛد کنٹیکٹ نمبر اَسہِ تھوٚمُت.